چھُ ناو رُقیہ جان، روزان چھِ أسۍ سَلر وہڑان۔ راتھ 4:45 ٲسٕس بہٕ ییٚتنٕے، تہٕ یہِ آو اورٕ مِشیٖن ہٮ۪تھ، بہٕ ؤژھٕس ژوٚٹ ہٮ۪تھ ہیٚرٕ۔ أمِس کوٚر مےٚ اَتھٕ سۭتۍ رُک رُک، أمِس ٲس پَیی یہِ نِیہِ اور یہِ مِشیٖن۔ أمِس کوٚر مےٚ رُک رُک، یہِ رُکیو نہٕ کینٛہہ۔ تہٕ یہِ درٛاو سیوٚدُے۔ مگر بہٕ آیَس اورٕ ژوٚٹ ہٮ۪تھ، مےٚ دِژ ییٚتٮ۪ن شہرٕ کٮ۪ن گاڈٕ، یوٗت کال چھُ یہِ ہُہ۔ یُتھُے أمۍ مِشیٖن سٹاٹ کٔر، 10 مِنَٹ گٔے تہٕ مےٚ وُچھ ییٚتٮ۪ن یہِ، یِمَن گوٚمُت مطلب أکسٕے سایڈَس کُن یہِ گردن۔ تہٕ مےٚ وُچھ ہُہ، بہٕ آیَس بیٚیِس، بیٛاکھ نفر آو، دوٚپُن، "مےٚ دِ گاڈٕ کسٹمر۔" بہٕ ؤژھٕس، اَسہِ مےٚ اوٚن لِفاف، بہٕ دِمہٕ ہا وۄنۍ تٔمِس گاڈٕ۔ اَتہِ وُچھ مےٚ سورُے ہُہ، سٲری ہوز، یِم وُچھ مےٚ أکِس سایڈَس سارے گاڈٕ۔ بہٕ چھَس دَپان، "خۄدایا، آب تہِ چھُ برابر، یَتھ نَے چھُ کینٛہہ۔" اَتہِ وُچھ مےٚ آب، سُہ بیٹاڈیٖن کَلَر ہیوٗ۔ مےٚ تُل یہِ یِتھ پٲٹھۍ آب تھٲوِم ترٛےٚ، چیٚیَم۔ مےٚ دوٚپ، "خبر یہِ ما چھُ زَہر وَہر۔" تہٕ مگر اوس اَتھ تھوڑا ٹیٚچھر۔ باقٕے ریاض احمد خان چھُ أمِس ناو۔ تہٕ لٲجِن کۄلہِ پٮ۪ٹھ مِشیٖن۔ تہٕ أمۍ گۄل ژھٕنِن کۄلہِ۔ تہٕ اورٕ ووت سُہ گۄلہِ ووٚن ووت، سُہ ووت ڈایریکٹ سیوٚد ییٚتھۍ منٛز۔ تَمے سۭتۍ گوٚو یِمَن نۄقصان۔ کوٗتاہ گوٚوٕ تۄہہِ نۄقصان؟ لگ بگ آسہِ گوٚمُت رۄپیَس 16-17 لَچھ آسَن لگ بگ گٔمٕتۍ۔ أسۍ گٔے سٮ۪ٹھاہ ڈِسکَریج وۄنۍ۔ أسۍ چھِنہٕ مطلب ہُہ، اَسہِ ٲس لگ بگ 70,000 اوس اَسہِ ترٛٲومٕژ سیٖڈ یوت، 9,000۔ تہٕ بیٚیہِ اوس یہِ، یہِ تہِ اوس لگ بگ خبر 10-15 کویِنٹَل آسہِ ہن یِم تہِ۔ سٲنۍ فیملی ٲس، اَسہِ اوس یِہوٚے گُزار۔ أسۍ ٲسۍ وۄنۍ فیملی ٲس أتھۍ پٮ۪ٹھ، اَسہِ ٲس وۄنۍ أتھۍ پٮ۪ٹھ سورُے۔ أسۍ ٲسۍ دَپان اکتوٗبر واتہِ، أسۍ کٕنو وۄنۍ، اَسہِ چھِ 6 لَچھ رۄپیہِ قرض۔ أسۍ ٲسۍ وَنان وۄنۍ کٕنو أسۍ یِمَے گاڈٕ کویِنٹَل 5-6 کٕنو، والو یہِ قرض نَکھٕ۔ مےٚ چھُ بیٚنٮ۪ن ہُنٛد سۄن کُنمُت، مےٚ چھُ بیٚنٮ۪ن ہُنٛد بینک کوٚڑمُت، سُہ لوگمُت یَتھ فیٖڈ۔ اَتھ چھُ وُنِس تام 3 لَچھَن اَسہِ فیٖڈ ترٛٲومٕژ۔ گرٛووَل فیٖڈ، أسۍ چھِ ترٛاوان گرٛووَل فیٖڈ یوت، گرٛووَل فیٖڈ یوت ترٛٲوٕس وُنِس تام 3 لَچھَن۔ أسۍ ٲسۍ دَپان وۄنۍ خۄدا محنتَس چھِ موٚزوٗرۍ، وۄنۍ وارٕ کارٕ اکتوٗبر واتہِ، أسۍ کٕنو یہِ مال کٕنو، والو یِم قرض دار نَکھٕ۔ وۄنۍ بہٕ کیٛاہ کَرٕ تِمَن بَچَن؟ بہٕ ہٮ۪کا وۄنۍ یہِ، أسۍ ہٮ۪کو وۄنۍ تھوٚد ؤتھِتھ؟ یہِ ہسا یہِ، یہِ چھُ نۄقصان تَل تہٕ أسۍ چھِ، میٲنِس خانٛدارَس چھُ تھوڑا برٛین تہِ وۄنۍ اِنوالو گوٚمُت۔ أمِس چھُنہٕ مطلب بولنٕے زورٕ کَتھ تہِ نہٕ کَرٕنۍ کینٛہہ نہٕ۔ اَمے پریشٲنی سۭتۍ، اَمے ٹٮ۪نشَن سۭتۍ، قرض دٲری چھِ واریاہ، 7 لَچھ رۄپیہِ چھِ اَسہِ قرض۔ اَسہِ ٲس وۄنۍ یہِ أتھۍ پٮ۪ٹھ نظر، اَسہِ چھُنہٕ اَمہِ وَرٲے کانٛہہ سہارَے۔ فیاض احمد خان حظ، بہٕ چھُس روزان وہڑان، یہِ چھُ سالرٕ پٮ۪ٹھ حظ 2 کِلوٗمیٖٹر۔ تہٕ أسۍ حظ ٲسۍ راتھ 5:30 دیُت اَسہِ یہِ حظ یہِ کسٹمرس أکِس گاڈٕ، تَمہِ ساتہٕ ٲسۍ بالکل لایِو سٹاک اَصٕل پٲٹھۍ حظ، تہٕ فیٖڈ ویٖڈ تہِ ترٛٲو اَسہِ اَصٕل پٲٹھۍ۔ تہٕ یہِ حظ یہِ 5:45 ووٚتھ آب ہورٕ حظ، سُہ اوس بالکل مٲنِو تُہۍ یہِ ہا یہِ زَن اوس آیوڈیٖن رَلٲیِتھ حظ آبَس سۭتۍ۔ تہٕ مِسِز دوٚپ مےٚ، دوٚپُس، "ژٕ دِ نظر"، تہٕ یہِ گٔے یہِ حظ یہِ ہیچری پٮ۪ٹھ، دوٚپُن، "اَتھ چھُ آیوڈیٖن آب آسان حظ۔" بہٕ اوسُس نہٕ پانہٕ تَمہِ ساتہٕ پرٛیزنٹ ییٚتٮ۪ن کینٛہہ۔ أمِس ٲسۍ کسٹمر آمٕتۍ حظ تَمہِ ساتہٕ، أمۍ دِژ نظر، دوٚپُن، "اَتھ چھُ ڈوٗنۍ گۄلہِ ہُنٛد آب آسان حظ۔" آب یُتھُے یَتھ یہِ حظ ہوزَس منٛز ووٚتھُے یوت، بَس یِژٕے چھِ پَتہ حظ۔ أسۍ حظ ؤتھۍ تَمہِ ساتہٕ، اَسہِ دوٚپ یِمَن گٔے شاید آکسیٖجَنٕچ پرٛابلِم، أتھۍ ٲسۍ سٲری، اَسہِ واتہِ ژھانٛٹہٕ وانٛٹہٕ کینٛہہ تامَتھ ہورٕ یورٕ تہٕ، مگر تِم نہ حظ گٔے پَتہٕ رِکَوَر کینٛہہ۔ تہٕ خٲلی حظ درٛاو تِمَن 1 گَنٹہٕ۔ تَمہِ پَتہٕ گٔے أسۍ یہِ حظ یہِ، بہٕ گوس پانہٕ تَمہِ ساتہٕ جایہِ وارداتَس پٮ۪ٹھ، دِژ مےٚ نظر ییٚتھَنَس مٲنِو تُہۍ أمۍ یہِ مِشیٖن لٲجمٕژ ٲس۔ تہٕ اَسہِ حظ دِژ تَتھٮ۪ن نظر، أمۍ کَریو گۄڈٕنٮ۪تھ، دوٚپُن، "ہے نہ حظ، مےٚ چھَنہٕ لٲجمٕژ یہِ، مٲنِو تُہۍ، یہِ حظ یہِ آب چھُ گژھان کۄلہِ کینٛہہ۔" اَسہِ یُتھُے پَتہٕ تٔمِس ہوو تَتھٮ۪نَس، تَتھ اوس تھوڑا ڈرٛینیج سِسٹَم اَکہِ سایڈٕ نیران، یہِ حظ اوس یہِ آب، یُس وَسان اوس یہِ ڈوٗنۍ گۄلہِ ہُنٛد آب، سُہ اوس وَسان بالکل یَتھ کۄلہِ سۭتۍ حظ۔ تہٕ یہِ حظ یہِ، یِہوٚے چھِ کَتھ حظ۔ تہٕ اَسہِ حظ ٲس لگ بگ 25 ٹُو 30 کویِنٹَل یہِ حظ یہِ، یَتھ منٛز مال حظ۔ 25 کویِنٹَل ٲسۍ مےٚ یِم حظ مےٚ وٕنکیٚنَس سٹاک ایویلیبٕل اوس، یہِ حظ یہِ سیلہِ۔